نصر باب ژٕ بوز گور سٕنٛز وَژن سول سٕنٛز وَڑِ آسہِ مور سُنٛد تاج لُکھ پَتہٕ پَکَن دُنیا ژوٗرَن لاگَن مسجِدَن تہٕ مقبرَن باج ماجہِ کورِ کٔرِتھ اَتھواس نیرَن دۄہ دیٖن بَرَن گٲرَن سۭتۍ خۄشی حقَس دُنیا لوٗرَن سُے ہو مالہِ آسہِ وَندٕ راج اور برابر چھِ یِمَے حالات وٕنکیٚنَس رونما سَپٕدمٕتۍ وٕنکیٚنَس چھُنہٕ پرٛٮ۪تھ کانٛہہ اِنسان پَننہِ گَرٕ منٛز ہٮ۪کان نیٖرِتھ کِہیٖنۍ تہِ پرٛٮ۪تھ کانٛہہ ٹٮ۪کنالجی گٔے فیل پرٛٮ۪تھ کانٛہہ مِشیٖنٔری گٔے فیل تَمام حکوٗمَژ گٔے عارضی حکوٗمَژ دُنیا چھِ فیل اور پرٛٮ۪تھ کانٛہہ اِنسان چھُ یی سونٛچان رجوٗع اِلاللہ پَروَردِگارَس کُن پَزِ رجوٗع کَرُن تہٕ یِم تَمام چیٖز پَزَن ترٛاوٕنۍ پَنُن ذہن پَزِ ترٛاوُن پَنُن دٮ۪ماغ پَزِ ترٛاوُن اور پَروَردِگارَس کُن گژھِ رجوٗع کَرُن یی چھُ وٕنکیٚنَس بَجَن ثبوٗت مِلان لِہٰذا پَزِ أکِس اِنسانَس رجوٗع اِلاللہ حُسکُن گامزَن گژھُن اور پَروَردِگارَس پَنٕنۍ زِندٕ پان حوالہٕ کَرُن.